روزدار تہِ چھُ روزُن، چھا کِنہٕ نہٕ؟ کانٛہہ دۄہ گوٚژھُم نہٕ پھُٹُن، نٮ۪ماز گٔژھٕم نہٕ پھُٹٕنۍ، تَرٲویٖح گٔژھٕم نہٕ پھُٹٕنۍ. کیٛازِ واریاہَن لُکَن چھِ پَتہ أسۍ نہ حظ چھِنہٕ ؤریَس مٔشیٖدِ اَژان کِہیٖنۍ، وۄنۍ چھُ ماہِ رمضانٕے یوت. خۄدا رٔچھِن اَتھ منٛز تہِ اگر ہیوٚر بۄن کینٛہہ گوٚو، پَتہٕ کُس رٮ۪تھ یی؟ یَتھ رٮ۪تَس منٛز أسۍ پَتہٕ پٔتمِس ؤریَس تَلٲفی کَرٕہاو. اَتھ چھُ تھوٚمُت پَروَردِگارَن باو تہِ واریاہ، أکِس عملہِ سَتَن ہُنٛد ثواب، کھٔژَن سَتَن ہُنٛد ثواب. اَکھ عمل کَرِ زو زَن کَرن سَتَتھ عملہٕ سَتھِ لَٹہِ. لِہٰذا اوس روزان اِنتِظار ماہِ مُبارکُک. اَتھ منٛز چھِ شبِ قدٕر تہِ یِوان کیٛاہ؟ سیٚودُے کَتھا، شبِ قدٕر کُس ہیٚکہِ مُقابل کٔرِتھ؟ چوٗنٛکہِ قۄرانہِ پاکَس منٛز چھُ اِنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر ليلة القدر شب قدر خير من ألف شهر ساسو رتو کھۄتہٕ زیادٕ بہتر. ساسو رتو کھۄتہٕ یعنی کیٚنٛہہ ساس رٮ۪تھ برابر. اگر فرمایون شب قدر چھو ساسَس رٮ۪تَس سُمبَت، تیٚلہِ کَڑہوس تَتھ چھِ نیران 300 ؤری تہٕ کٔژ تانۍ رٮ۪تھ. گوٚو ٹھیٖک چھُ، مگر تِمو فرمووُکھ، ساسو رٮ۪تو کھۄتہٕ زیادٕ بہتر. یہِ زیادٕ بہتر چھےٚ پَتہٕ کوتاہ آسہِ؟ چوٗنٛکہِ یہِ شبِ قدٕر تہِ تھوٚوُکھ کَتھ منٛز، ماہِ رمضانَس منٛز. تہٕ لِہٰذا چھُ خٲرُک رٮ۪تھ، برکتُک رٮ۪تھ، نوٗرُک رٮ۪تھ، مغفرتُک رٮ۪تھ، رحمتُک رٮ۪تھ. فرمووُکھ یہِ ژےٚ ٲخری اَصُل چھُ سُہ چھُ اِتقُم مِن النار. کیٛاہ اِتقُک معنے گوٚو؟ کانٛہہ آزاد کَرُن. مِن النارُک معنے گوٚو یُس نارَس منٛز اوس. کَتھ منٛز اوس؟ خۄدایا نجات. کیٛاہ اوس؟ تہٕ نار چھِ تھاوان کیٚنٛہہ بقایا؟ حٲدثات چھِ گژھان، اللہ تعالیٰ نجات. عٲدِنُک مےٚ نِش بَچہٕ اَکھ ٲس، تٔمِس چھِ اَکھ ژھٹھ لٔجمٕژ اَمہِ نارٕچ. کَمِچ؟ گیس اوس لیٖک گوٚمُت کیٛاہ تام، تَتھ دِژٕکھ تُج تہٕ تورٕ دِتُن نار. پَتہٕ کیٛاہ کیٛاہ گوٚو تہِ چھُنہٕ مےٚ وَنُن کیٚنٛہہ. أمِس بَچَس أمِس ووٚتھ یہِ سورُے دۄد ییٚمِس، پَتہٕ تُل تٔمۍ یِتھ کٲٹھۍ بُٹھوَس مُسلہٕ تھوٚوُکھ چوکُن. کیٛاہ تھوٚو؟ یہِ گوٚو دُنہِچ اَکھ ژھٹھ، یہِ گٔے دُنہِچ، تہٕ دوزکُک نار کیٛاہ آسہِ؟ آز چھُ موبایل، موبایلَس پٮ۪ٹھ چھِ ہاوان کُنہِ ساتہٕ سُہ سَمنٛدرَس منٛز سُہ پہاڑ، سُہ چھُ پھَٹان، آتَش وٕچھان أسۍ، تَمہِ منٛز چھُ نار نیران، مگر سُہ چھُیی نہٕ نار. نار چھا رے آسان؟ سُہ چھُ آسان عجیٖبٕے کیٛاہ تام. اچھا آب تہِ چھُ پَکان، سُہ تہِ چھُ پَکان. سَمنٛدرُک نار چھُنہٕ ہٮ۪کان تَتھ ہور دوٗر تانۍ چھَورٲیِتھ. یہِ گوٚو دُنہیُک نار یُتھ آسہِ، تہٕ جہنمُک نار کیٛاہ آسہِ؟ اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، جہنمُک نار سوٗزُکھ دُنیاہَس منٛز. کیٛاہ سوٗزُکھ؟ ییٚتہِ اوس نہٕ نار کِہیٖنۍ، اَدٕ ییٚتہِ کَتہِ اوس نار؟ سُہ سوٗزُکھ یور، مگر سَتھِ لَٹہِ چھورووُکھ. کیٛاہ؟ کٔژِ لَٹہِ؟ یعنی ہیٖٹ کٔرہَس کَم، پَتہٕ کٔرہَس بیٚیہِ کَم، پَتہٕ کٔرہَس بیٚیہِ کَم، پَتہٕ تہٕ کُنسَتَتھ درجہِ کٔرِہَس ختم. کٔژ؟ کُنسَتَتھ درجہِ کٔرہَس ختم. پَتہٕ روٗز سُہ کَتھ؟ سَتھِمِس درجَس پٮ۪ٹھ. گوٚو کُنسَتھ لَٹہِ چھُکھ یہِ بۄن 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 وولمُت، تہٕ سُہ کیٛاہ آسہِ؟ سُہ یہِ گلایہِ شیشترَس تہِ ٲسۍ پَران پَتہٕ اللہ اجرنی مِن النار، اللہ اجرنی مِن النار، سَتہِ لَٹہِ صُبحن، سَتہِ لَٹہِ شامَن. اَما سَتہِ لَٹہِ کیٛازِ ٲسۍ پَران؟ پانٛژِ لَٹہِ کیٛازِ ٲسۍ نہٕ پَران؟ ٲٹھِ لَٹہِ کیٛازِ ٲسۍ نہٕ پَران؟ اَتھ چھُ وجہ، قۄرانہِ پاکَن فرمو دوزخَس چھِ سَتھ دروازٕ. کٔژ؟ خۄدایا نجات. دوزخَس چھِ لہا سَبَتُ اَبواب، لہا سَبَتُ لِکُلِ بابِن مِن ہُم جُزُ مقصوٗم. کَمہِ دروازٕ کٔمِس مُجرِمَس ژانٮ۪ن؟ یہِ چھُ تۄہہِ، یہِ چھُ ژورَن ژانٮ۪ن اَکہِ دروازٕ کِنۍ، شرابٮ۪ن ژانٮ۪ن بیٚیہِ دروازٕ کِنۍ، ہُمَن خُرافات اللہ تعالیٰ بَچٲیِن بَڑٮ۪ن بَڑٮ۪ن گۄنہَن مُبتلا، تِمَن ژانہِ اَکہِ اَکہِ دروازٕ کِنۍ. اِسلیے چھُ بَندَے موٗمِن دَپان پَروَردِگارَس، یِمو سَتو دروازو منٛز ژٲنۍ زِ نہٕ مےٚ کُنے دروازٕ کِنۍ. کیٛاہ زٲنۍ مےٚ؟ نہ ییٚمہِ دروازٕ کِنۍ، نہ ییٚمہِ کِنۍ، نہ ییٚمہِ کِنۍ، نہ ییٚمہِ کِنۍ. صُبحن سَتہِ لَٹہِ، شامَس سَتہِ لَٹہِ. اَمیُک معنے گوٚو اگر أزۍ دۄہَس منٛز اِنتِقال گوٚوُم، پَروَردِگارا جہنمَس ترٛٲیزیٚم نہٕ کیٚنٛہہ. شامَس پوٚرُن بیٚیہِ پَروَردِگار، اگر آز راتھ کیُتھ اِنتِقال گژھیٚم، اَتھ منٛز جہنمَس منٛز ترٛٲیزیٚم نہٕ کیٚنٛہہ. کٔرِو موبایل بنٛد، مےٚ وٕنۍ درخاست کٔرِو، کیٛاہ حرٕج چھُ؟ بہرحال فرمووُکھ کہِ میٛٲنِس اُمَتَس اگر پَتہ لَگہِ، مگر پَتہ چھَنہٕ کِہیٖنۍ. اللہ تعالیٰ ہَن فرمو یا ایُہا الذین آمنوا، اے ایمان والیو، کیٛاہ؟ کُتِبَ علیکُم سُیام،
تۄہہِ پٮ۪ٹھ آو لٲزِم کَرنہٕ سُیام، سُیامَن روزٕ، سُیامَن کما کُتِبہ اللّٰذین من قبلکم، بالکل تِتھٕے کٲٹھۍ یِتھ کٲٹھۍ پروردِگارن روزٕ لٲزِم اوس کوٚرمُت تِمن لوٗکن یِم اَسہِ برونٛٹھ ٲسۍ، یعنی ییٚمہِ اُمت برونٛٹھ، ییٚمہِ اُمت معلوٗم سپدیو کہِ أسی یوت چھِنہٕ روزدر روزان کیٚنٛہہ، تِم تہِ ٲسۍ روزدر روزان، تِم کٔژن دۄہن ٲسۍ روزدر روزان سُہ چھُ الگ مسلہٕ، سُہ چھُ تِمن ٲسا ییٖژ فضیٖلت کِنہٕ نہ ییٖژ فضیٖلت ٲسٕکھ نہٕ، نہ پٔتمٮ۪ن اُمتن تہِ ٲس نٮ۪ماز فرض، اَسہِ تہِ چھِ نٮ۪ماز فرض، تِمن تہِ اوس روزٕ فرض، اَسہِ تہِ چھُ روزٕ فرض، کیٛازِ قۄرانِ پاکس منٛز آو اللہ تعالیٰ چھِ أکِس جایہِ کران بُزرگن ہُنٛد تذکرٕ، بنی اسرائیل ہِنٛدٮ۪ن بُزرگن ہُنٛد تذکرٕ کران قۄرانِ پاکس منٛز سورہ مریمس منٛز، انبیاء علیہم الصلاۃ والسلام ہُنٛد تذکرٕ، بیٚیہِ کران تذکرٕ تِہنٛدٮ۪ن نیکوکار اُمتٮ۪ن ہُنٛد، تِم ییٚلہِ درٛٲے تِم نیکوکار، پتہٕ چھُ اللہ تعالیٰ فرمان پتہٕ ٲے تِہنٛز ذُریت، تِہنٛدۍ شُرۍ، تِہنٛدۍ لوٗتۍ پوٗتۍ سٲری ٲے تِم، مگر تِم ٲسۍ نالایق تہٕ نابہٕ کار، نالایق تہٕ یہِ کُس فرماوُن، اللہ تعالیٰ چھُ فرماوان، اللہ تعالیٰ نا خلف، کیٛاہ تِم ٲسۍ نا خلف، کیٛاہ فرمو پروردِگارن، فا خلف مِن بعدِہِم خلف اضاعوا الصلاۃ واتبعوا الشہوات فسوف یلقون غیا، خۄدایا نجات، فرمو ییٚلہِ تِم نابہٕ کار تہٕ نالایق ٲے تِمو کیٛاہ کٲم کٔر، تِمو کٔر نٮ۪ماز ضایہِ، تِمو کٔر نٮ۪ماز پٔرکھٕے نہٕ، تِمو روٗد نہٕ سُہ ایمان یقیٖن کیٚنٛہہ، وَتہٕ تَباہو شہوات، پَتہٕ کیٛاہ کوٚرُکھ، تِم پٔکۍ پَتہٕ پَتہٕ چاہتَن، کَتھ نفسی خٲہِشاتَن، تٔتھۍ پَتہٕ پَتہٕ پٔکۍ، نٮ۪ماز تہِ کٔرٕکھ ضایہِ، خۄداے تہِ گوکھ مٔشِد سورُے، وۄنۍ کیٛاہ میلیکھ، پوشہٕ مال ترٛانکھ نٲلۍ، اینام میلہِ نہ، فساو فلقو نہ گیا، خۄدایا نجات، اَن قریٖب وٕچھَن تبٲہی تہٕ بربٲدی، اَن قریٖب وٕچھَن، یہِ چھُ قۄرانہِ پاکَس منٛز، سوال یہِ کیٛازِ فرمو پروردِگارن کہِ پرٛٲنۍ لُکھ درٛٲے، نیک لُکھ درٛٲے، پَتہٕ ٲے تِہِنٛدۍ نالایق تہٕ نابہٕ کار شُرۍ، اور تِمو کٔر نٮ۪ماز ضایہِ، بیٚیہِ پٔکۍ چاہت خواہِشاتَن پَتہٕ پَتہٕ، اَن قریٖب وٕچھَن تبٲہی، یہِ چھُ نصیٖحت اَسہِ کہِ اے ایمان والیو، ٲخٕر زمان کہِ مُسلمانو، پنٛنٮ۪ن پرٛانٮ۪ن کُن ترٛٲیِو نظر، پنٛنٮ۪ن پرٛانٮ۪ن کُنو ترٛٲیِو، تِم ٲسۍ تُلہٕ کَتُر پھُٹراوان تہٕ تہجُد پَران، چھا کِنہٕ نہٕ، تِم ٲسۍ چٮ۪وان توٚملہٕ سۄ تہٕ ٹیٚٹھ چاے، کھرٛاوڑ اوسُکھ آسان لٲگِتھ، چَمڑِ بوٗٹ تہِ چھُ آسان کَتھَے، سُہ کَتھ یوٚپٲد، کَتریوٗ بانَن منٛز ٲسۍ رَنان تہٕ کھٮ۪وان، اور جاے ٲسٕکھ آسان چھے دِتھ، کیٛاہ ٲسٕکھ آسان چھے دِتھ، موٚزوٗرۍ مَشقت ٲسۍ کَران، أڑۍ مٔزوٗرۍ ٲسۍ کَران کٔشیٖرِ، أڑۍ مٔزوٗرۍ ٲسۍ گژھان پنٛجابَس منٛز، کَتھ ٲسۍ کَران، مگر تِم ٲسۍ نیکھ تہٕ صالح، کیٛاہ ٲسۍ نیکھ تہٕ ژوٗر نہٕ، شراب چھَنہٕ کَتھَے، نوزٕ بِلاے مِن، تِمو اوس بوٗزمُتُے یوت شراب چھِ کَتھ تانۍ چیٖزَس وَنان، مگر وٕچھمُت اوسُکھ نہٕ، نہ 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 نہ، کُتھ کَتہِ حظ وٕچھَن، کِتھ کٲٹھۍ وٕچھَن، مےٚ چھُ بوٗزمُت پنٛنٮ۪ن پرٛانٮ۪ن نِش، ییٚلہِ ہَسا گۄڈنٮ۪تھ یَتھ کٔشیٖرِ منٛز شراب آو، گۄڈنٮ۪تھ اِبتِداہَس منٛز، شَہرَس منٛزٕے واتہِ گۄڈٕ، بہرحال کَتٮ۪ن تام کوٚرُکھ کانٛہہ کوچا اَکھ تہٕ تٔتھۍ منٛز اوس کھٔٹتھٕے دُکانہ اَکھ تہٕ ٲسۍ تٔتھٕے ژوٗرِ ژوٗرے، کٕنان تہِ ٲسۍ ژوٗرِ ژوٗرے، ہٮ۪وان تہِ ٲسۍ ژوٗرِ ژوٗرے، تہٕ چٮ۪وان تہِ ٲسۍ، کَم اَز کَم اوس یوٗت یوٗت احترام کَران تِم ژوٗرِ ژوٗرے، مگر لُکَن لٔج پَتہٕ، لَگہِ نہ پَتہ، شہرٕکۍ مرحبا ٲسۍنَکھ، تِم نہ سا ٲسۍ نہٕ تَمہِ کوچہِ کِنۍ پَکان کِہیٖنۍ، تِم ٲسۍ نہٕ تِم کوچہِ کِنۍ، یعنی اگر تِمَن تَپٲری وَتھ آسن تِم کوچہِ کِنۍ، تِم ٲسۍ کوچہِ بَدلاوان، کوچہِ ٲسۍ اوٚتانۍ ٲسۍ واتان، یِمَن ٲس پَتہ اَتہِ پٮ۪ٹھ ییٚلہِ 10 قدم پَکو بٕتھِ، 20 قدم اَتہِ چھِ یہِ شراب دُکان، تِم ٲسۍ أتھی کوچہِ پھیُر کَران، یا ٲسۍ کھَسان ہُپٲرۍ، یا ٲسۍ وَسان یَپٲرۍ، پَتہٕ ٲسۍ ہُپٲرۍ نیران تہٕ بٕتھِ ٲسۍ واتان بیٚیہِ أتھۍ سڑکہِ پٮ۪ٹھ، یِہوٚے باے پاس ٲسۍ کَران، کیٛاہ ٲسۍ کَران، وجہ تِمَن اوس نہٕ یہِ ضمیٖر غوارا کَران کیٚنٛہہ کہِ بہٕ نیرٕ تَمہِ دُکانہٕ برٛونٛٹھ کِنۍ، بہٕ نیرٕ تَمہِ دُکانہٕ برٛونٛٹھ کِنۍ یَتھ دُکانَس منٛز یہِ حرام چیٖز چھِ کٕننہٕ چھُ یِوان، مرحبا ٲسۍنَکھ، شاکِن نہٕ دوستو، تِہنٛدی گٔے أسۍ، تِہنٛدی گٔے شاکِن، اِسلیے فرمووُکھ کہِ نٮ۪ماز تہِ ٲس پرٛانٮ۪ن اُمتٮ۪ن تہِ فرض، پرٛانٮ۪ن اُمتَن، یَتھ اُمَتَس تہِ کٔر اللہ تعالیٰ نٮ۪ماز فرض، اور روزٕ اوس تِمَن تہِ فرض، روزٕ کوٚرُکھ اَسہِ تہِ فرض، حضرتِ سلمانِ فارسی رضی اللہ تعالیٰ عنہ اِرشاد فرماوان کہِ اِرشاد ہسا فرمو رسول اللہ صلی اللہ علیہ وسلم،
ماہِ شعبان کس ٲخرس منٛز کتھ منٛز آز چھُ تقریباً ٲخر کیازِ اگر پگہہ ژٔنٛدٕر درٛاو پگہہ وٕنکیٚس آسہِ نہٕ دُلۍ خٲری کینٛہہ پگہہ وٕنکیٚس کیاہ آسہِ ماہِ رمضان آسہِ نہ فمہٕ جمع کٔرِکھ پتہٕ کٔرٕکھ فضیٖلت بیان ماہِ مُبارکٕچ فنمُکھ ہے صاحب صٲبو برکت وول رٮ۪تھ عظمت وول رٮ۪تھ نوٗرُک رٮ۪تھ رحمتُک رٮ۪تھ چھُ پکان کیاہ چھُ یعنی تیار روٗزِو أمۍ کِس خٲر برکتس گٔژھِو تُہۍ وۄمیدوار سوال رحمت کِتھ کٲٹھۍ میلہِ تہٕ برکت کِتھ کٲٹھۍ میلہِ تہٕ نوٗر کِتھ کٲٹھۍ میلہِ میلہِ کِتھ کٲٹھۍ فرموک ماہِ رمضانس چھِ قدٕر کرٕنۍ کیاہ چھِ کرٕنۍ قدرُک معنے گوٚو کہِ پنُن وقت چھُ گُزارُن اعمالِ صالحن منٛز کتھ منٛز تِلاوت ذِکِر دُرود اذکار نوافِل قزا نٮ۪مازٕ روزدٔری ترٲوی یہِ سورُے یہِ گٔے قدٕر کرٕنۍ ماہِ رمضانس کیاہ گٔے قدٕر کرٕنۍ ماہِ رمضانس عجیٖب چیٖز چھِکھ لیٚکھمٕتۍ کِتابن منٛز کِتابن منٛز چھُ لیٚکھِتھ یُس ہسا ماہِ مُبارکس قدٕر کرِ اور گۄناہ وۄناہ کرِ نہٕ کِہینۍ امِکۍ اثرات روزن تٔمِس پوٗرٕ ؤرۍ یس کیاہ روزنس مٲنۍ تو چھُ روٗحٲنی اِنجکشن واریاہ اِنجکشن ہا خۄدا تعالیٰ کٔرِن سارنٕے شِفا عطا ناو بوٗزِتھ چھُ انسان کھوژان پروردِگار دِن نجات واریاہن چھِ اِنجکشن کران ہفتس منٛز اکہِ لٹہِ کٔژِ لٹہِ اڑٮ۪ن چھُ آسان کرُن صُبحن اکھ تہٕ شامس أڑۍ پیٚوان شیٚیہِ ریٚتۍ کرٕنۍ اکھ اِنجکشن أڑۍ پیٚوان کرٕنۍ وُہٕرۍ اکھ وُہٕرۍ پتہٕ ہے بیٛاکھ ؤری ییٚلہِ پتہٕ چھُ کرُن سُہ وُہٕرۍ اکھ اِنجکشن یُس یہِ ماہِ مُبارک چھُ یہِ تھوٚو نہٕ پروردِگارن شیٚیہِ ریٚتۍ کینٛہہ ترٛیہِ ریٚتۍ نہ نہ پروردِگارس تگہِ ہا نہ تیٚلہِ تیٚلہِ تھٲے ہن پرٛٮ۪تھ رٮ۪تہٕ ترٛےٚ ترٛےٚ دۄہ کٔژ دپن ییٚمہِ رٮ۪تہٕ گٔیی ترٛےٚ دۄہ نَیہِ رٮ۪تہٕ گٔیی ترٛےٚ دۄہ سُہ تہِ گٔیو تی اہن یِم سُہ تہِ یِیا برابر رٮ۪تھ نہ تِمو فرمو نہ یہِ چھُ لگاتار تھاوُن کیاہ تمِکۍ امِکۍ اثرات پٮ۪ن انسان سٕنٛدِس بٲتنس پٮ۪ٹھ امِکۍ اثرات لِہذا تھوٚو پیدر پے پیدر پے پیدر پے اکھ رٮ۪تھ فرموکھ یُس ماہِ مُبارک اکھ دۄہ زٲنِتھ مٲنِتھ ژھٹرایہِ زٲنِتھ مٲنِتھ اگر امہِ پتہٕ سُہ مرنس تانۍ روزدر روزِ کوٚتانۍ کوٚتانۍ سۄ فضیٖلت یِیَس نہٕ کِہینۍ ہے سوال کیازِ یِیَس نہٕ بہٕ حظ وَنے کیازِ یِیَس نہٕ سُہ روزِ شوالس منٛز روزدر سُہ روزِ ذی قعدس منٛز ذی الحجس منٛز محرمس سفرس منٛز سُہ کَتہِ چھُ ماہِ رمضان سُہ چھُی نہٕ ماہِ رمضان سُہ چھُنہٕ ماہِ رمضان